جناب، یِیِو۔ وَلہٕ یارٕ، وۄنۍ پرٛارُن چھُ ییٚتہِ۔ اچھا، ژٕ وَنان ییٚمہِ سۭتۍ یارٕ، ییٚمِس لٔکرِ صاحبَس، نہ، گوٚو انگریزی کَرو أسۍ۔ اَوا، بہٕ کَرٕ ییٚمہِ سۭتۍ انتظام۔ پَیاے کٔرِو۔ نہ، یہِ چھُ سِسٹَم۔ کیٛاہ چھُ کَرُن؟ ہاں؟ ہاں بھیا۔ بناو فارمیٹ کینٛہہ۔ مگر اکھ چیٖز چھُنہ، یہِ چھُنہ یہِ، ییٚمۍ تھوٚومُت چھُ یَتھ گول فوٹو، یہِ چھُ گول چھُنہٕ تھاوُن۔ کٔمۍ تھوٚومُت؟ یہِ آیا پَرُس، گول چھُنہٕ تھاوُن، یہِ چھُ یِہوٚے، جنٛگ تھاوُن چھُ یِہوٚے۔ ییٚمِس کٔرِتھ رِموٗو۔ یہِ آسہِ تھاوُن پٮ۪ٹھ، بہٕ چھُس تھاوان، ہا؟ اچھا۔ کیٛاہ کھَتہِ سورُے وَلہٕ؟ یہِ چھُ پرٛانہِ ساڑِ۔ ڈاٹا چھُ آنٕے؟ نمبر چھُ میون سُہ۔ ہے، ژےٚ تھایَتھ یَلہٕ زانہِ کیٛاہ تھوٚو سُہ ضروٗری شیر رٔٹِتھ۔ یہِ کیٛاہ چھُ؟ یہِ گژھِ پانے وۄنۍ۔ مےٚ کوٚر نا پانَس سٮ۪نٛڈ یہِ فوٹو۔ ترٛٲوزیو بھیاہَس WhatsApp۔ یہِ ترٛٲوِو میٛانہِ سۭتۍ۔ ژےٚ ما ترٛووُتھ پانَس؟ مےٚ کوٚر ویٖڈیو سٮ۪نٛڈ۔ اَتھ ویٖڈیو آسہِ یہِ فارمیٹ روزِ سیم سُے۔ نہ، أمِس چھُنہ وَنُن یورٕ۔ أمِس چھُنہ وَنُن یورٕ۔ یِتھَے پٲٹھۍ چھُ وَنُن۔ ذرا مےٚ ووٚن۔ ترٛاوِ WhatsApp ییٚتہِ چھُ أمِس لیکھُن۔ اَتھ کَرٕنۍ آواز ذرا کَم۔ This is success with SEMrush. صاحب جی، یُس یہِ گولدارس منٛز چھُنہ فوٹو، یہِ ترٛٲوزٮ۪س نہٕ، ژٕ ترٛٲوزٮ۪ن ہُتھے پٮ۪ٹھ اَتھ فوٹو، یِتھ پٲٹھۍ گۄڈٕ ترٛاوُن چھُ۔ بھیا، ذرا وَلہ دُکانَس تام۔ وَلہٕ ذرا مِنٹھا وۄنۍ۔ اَکھ کٲم کٔرِو، بہٕ کَرٕ أمِس فارمیٹ سٮ۪نٛڈ نا۔ کیٛاہ ڈاٹا؟ تہٕ کوٚر نا یہِ سٮ۪نٛڈ ژےٚ؟ وۄنۍ کوٚر نہٕ مےٚ أمِس سٮ۪نٛڈ۔ یہِ کوٚر مےٚ پانَس سٮ۪نٛڈ، بہٕ سوزٕ أمِس۔ تَلہ سوزُس ذرا، دٔچھِنۍ تہٕ مےٚ سوز۔ اَوا تَتھ، اَوا، اَوا۔ ژےٚ کیٛازِ مےٚ سورُے رِکارڈ کوٚرمُت؟ کَتہِ؟ یہِ ترٛوو نا PDF یُس تۄہہِ فیس بُکَس پٮ۪ٹھ کھولمُت چھُ، سُے آلریڈی۔ نہ، اَتہِ آو بیٛاکھ چیٖز، مےٚ وُچھ نہٕ۔ مےٚ چھُنہٕ پَتہ ییٚتہِ یُس کھوٚت سُے، یہِ کیٛاہ چھُ؟ مےٚ آو مانہِ اَتہِ ختمہِ شریٖفُک سیٖن۔ آ۔ 77، 77۔ ترٛوو حظ۔ 80۔ نہ، یِہوٚے چھُ تہٕ بیٚیہِ کیٛاہ چھُ؟ اَدٕ کیٛاہ وَنُن چھُ؟ نہ، یہِ کیٛاہ چھُ؟ کیٛاہ؟ تُلو ترٛاوُن، پَکناوُن ترٛاوُن۔ ییٚتہِ کَتہِ پَکہِ؟ ییٚتہِ چھُنہٕ فیس بُک۔ کۭتِس کالَس ذرا ؤنِو؟ یِمَے راتھ مےٚ نمبر سیو کٔرۍ، تُہۍ کیٛازِ چھِو نہٕ سیو؟ اَناو تَگان چھُ یارٕ، یہِ اَتھ دِمہٕ اَسہِ بہٕ یہِ موبایل، بہٕ چھُس نہٕ دِوان کٲنٛسہِ موبایل چلاوُن۔ اَہَن، وۄنۍ ییٚلہِ مےٚ سیو کوٚر، یہِ کیٛازِ چھُنہٕ تۄہہِ سیو؟ کُس؟ نمبر مےٚ راتھ سیو کوٚر تۄہہِ۔ یعنی، بہٕ حظ وَنَے اَکھ چیٖز، ژٕ پَتہٕ چھُ بہٕ ژھانٛڈان یہِ، ژٕ چھُکھ گژھان آوُٹ آف ریچ۔ پرٛار سا۔ ماجہِ ساودھانس۔ مُجہِ دنٛگل چھُ جٲلۍ آمُت۔ أمۍ ترٛوو یہِ۔ وَنس وۄنۍ، اَتھ چھُ یہِ گول نہ، فوٹو۔ اَہَن حظ، یِہوٚے بَناوان چھُ دُبارٕ، یہِ چھُنہ ترٛوومُت ژےٚ یہِ اَتھ ٹھوٗلَس منٛز، ژٕ ہٮ۪کھ ماجہِ ٹھوٗلَس یارٕ۔ نہ، بہٕ اوسُس ٹھوٗلَس منٛز لایق، بہٕ اوسُس چاروٲیِس لایق۔ بس یہِ ٹھوٗل ووٗل، ٹھوٗلَس منٛز چھُنہٕ تھاوُن یہِ کینٛہہ تہِ نہٕ۔ اَتھ چھُ ہیٚرٕ لیکھُن، یومِ جمہوریہ کے موقع پر پیش کرتا ہوں، ہاں؟ آ، تہٕ بۄنہٕ چھُ لیکھُن سینئر ایمپلائی لیڈر تہٕ گٮ۪وُن روزٮ۪س یِہوٚے۔ کر وَنان وۄنۍ، وٕنی یا؟ کر؟ تہٕ بوز وۄنۍ دٔلیٖل، اَتھ لیکھن senior employees leader Abdul Majeed Shah, ڈسٹرکٹ کشتواڑ۔ ہاں؟ اَتہِ نا بۄنہٕ کَنَن، ہاں؟ نوٚو چھُ یِہوٚے، بس ہیٚرٕ لیکھزٮ۪س، اَہَن رۄپیہِ، یہِ چھُ، قۭمَتھ چھِ أتھی یارٕ۔ تہٕ اَتھ چھُ لیکھُن یومِ بھارت کی یومِ جمہوریہ کے موقع پر پیش کرتے ہیں، ہیں؟ کیٛاہ تام پننہِ پننہِ ذات کیٛاہ لگے، ہیں؟ اَتھ کیٛاہ لگے؟ بہٕ نیرٕ؟ اچھا، اچھا۔ یہِ کَتہِ حظ یہِ گرٛوٗن ٹھیٖک یارٕ؟ یہِ چھُ پیر صٲبٕے وٕنکیٚنَس مٔجیٖد وٕنکیٚس اَتہِ۔ سایکو مےٚ کٲنٛسہِ وٕچھِو کیٛاہ کیٛاہ ووٚنمُت۔ چلو، کوٚرُن بنٛد، ہہ؟ اَدٕ کیٛاہ۔ نیرو مٔنٛزۍ جنگل۔